یہِ ہسا گٔے یِمن بورٮ۪ن منٛز بستہٕ وٕچھ سا یِم ہسا گٔے کلیر یہِ گٔے قۄربان والٮ۪ن ہِنٛز شوٗب اَمہِ کھۄتہٕ دیٖزیو بیت المالس دوستو کیا آپ کو پتا ہے کہ آپ ہی کی وجہ سے 2019 سے ہم ضرورت مند اور یتیم بچوں کی مدد کرتے ہیں اور اگر آپ جاننا چاہتے ہیں یہ کیسے ہو رہا ہے تو اوپر اس ویڈیو پہ کلک کیجئے اور جانیے کہ یہ نیک کام آپ کی وجہ سے کیسے ہو رہا ہے شکریہ دوستو